ہیو بایا، ہیو ماہ رمضانا لوٚگ مۄکلٕنہِ، ہو ڈۄلہٕ وٲلۍ لٔگۍ سوٚمبراونہِ یِم پھل۔ ژٕ چھُکھ نا وٕچھان، اما توٚمُل سوٚمبراوان، دَپان أسۍ ہا نیرمو وۄنۍ۔ دَپان نا أسۍ نیرو وۄنۍ۔ ہتا سحرَن کُس وۄتھِ وۄنۍ؟ ہتا بانٛگ کُس دی وۄنۍ؟ ہتا مسجد ٲس فُل آسان۔ اہن بایا، بہٕ تہِ ہا پریشان۔ ہتا بہٕ تہِ تی وٕچھان، ڈۄلہٕ وٲلۍ ٲسۍ سوٚمبراوان یَپٲرۍ توٚمُل گرٕ گرٕ۔ بہٕ سونٛچان وۄنۍ کَرو تہٕ کَرو کیٛاہ؟ ہتا ژےٚ چھی نا پَتہ؟ ہتا بہٕ پریشان گوٚمُت پانہٕ۔ یِمَن ہا وَنے مےٚ، یِمَن ہا وَنے مےٚ۔ مےٚ کٔرِو حالہ صبر۔ بیٚیہِ وٲے وَسہِ، أسۍ ٲسۍ سحرَن وۄتھان، تہجد ٲسۍ پَران، نٮ۪ماز ٲسۍ پَران۔ ہتا کیٛاہ وَنَے ژےٚ بہٕ؟ ہے بایا، ہے یہِ رٮ۪تھ اوس آمُت یہِ پیغام ہٮ۪تھ۔ ہتا ؤری ہا چھُ بٕتھِ۔ کۭتیٛاہ آے یَتھ دُنیاہَس منٛز، کۭتیٛاہ گٔے۔ ہتا بایا، دَپان نا یُس یَتھ ماہ رمضانَس منٛز گُزری، دَپان نا قیامتہٕ کِس دَمَس تام لیکھِ تٔمِس اللہ تعالیٰ روزدارَن ہُنٛد ثواب۔ ہے بایا، ہتا دَپان نا حدیثَن منٛز چھِ لیکھِتھ لیکھِتھ۔ ہتا بایا، اہن بایا، نادان لوٗکھ سمجھان، دَپان یہِ رٮ۪تھ درٛاو، أسۍ گٔے آزاد، مگر تِم نہ یہِ سمجھان کِہیٖنۍ، تِم نہ یہِ سونٛچان کِہیٖنۍ کہِ یہِ رٮ۪تھ درٛاو تہٕ درٛاو کَتھ، ہتا یہِ آو سانہِ زندگی۔ ہتا بایا، أسۍ کیٛاہ کَرو وۄنۍ؟ ہتا گۄناہ نا گٔے أتھی، حرام کھیوٚن ہا ترٛایہِ اَسہِ، نظر ہا بچایہِ اَسہِ، اَپُز وَنُن ہا ترٛایہِ اَسہِ۔ ہتا یِہوٚے سونٛچ سونٛچ ہا گوٚم راتہٕ پٮ۪ٹھ بیٛاکھ کانٛہہ دٮ۪ماغَس۔ ییٚلہِ وٕچھُم ڈۄلہٕ وٲلۍ نیران صُبحٲے گرٕ پتہٕ گرٕ، بہٕ گوس پریشان۔ ہتا بایا، ژٕ کیٛاہ چھُکھ اَتھ بارَس منٛز وَنان؟ یہِ ووٚتھ نا یہِ رٮ۪تھ سانہِ زندگی۔ نادان لوٗکھ ٲسۍ سمجھان یہِ رٮ۪تھ درٛاو، وۄنۍ کھٮ۪مو کھُلہٕ ڈُلہٕ۔ ہے بایا، مےٚ چھِ پھیران تہجد پرنُک صُبحٲے۔ ہے بایا، مےٚ چھِ پھیران تراویح پرنُک۔ ہے بایا، مےٚ چھِ پھیران سُہ مسجد فُل آسنُک۔ ہے بایا، ہے بایا، بہٕ چھُس سونٛچان، أسۍ ٲسۍ پوٚز وَنان یَتھ منٛز، أسۍ ٲسۍ حق پہچاوان یَتھ منٛز۔ ہے بایا، تِم وَتھ ہا درٛایہِ، وۄنۍ کیٛاہ کَرو؟ ہے بایا، کیٛاہ یہِ سٲنۍ کٔشیٖر روزِ بیٚیہِ یِژھٕے؟ یَتھ وَننہٕ بیٚیہِ یِتھُے، لڑٲے جھگڑا ہا ترٛایہِ، غلط بوزُن ہا ترٛایہِ، غلط وٕچھُن ہا ترٛایہِ۔ ہتا بایا، وۄنۍ کر تہٕ کینٛہہ دُعا۔ ہے بایا، وۄنۍ ہا چھِ شےٚ دۄہ کِنہٕ ستھ دۄہ، یَتھ چھِ لارٕوُن، یِمن ستن دۄہن ہا کرو توبہٕ۔ خۄدایَس ہا منٛگو، خۄدایا، خۄدایا، یہِ ماہ رمضانہ کٔرۍ اَسہِ بیٚیہِ نصیٖبس۔ تِم تہِ چھِ خۄش قسمت وٲلۍ، یِمن یہِ قبوٗلیت آسہِ۔ ہتا مےٚ تہِ چھُ مےٚ بوٗزمُت، اللہ تعالیٰ وَنان، یَتھ چھُ محمد چٲنِس اُمتس ڈٲلۍ یہِ صیام۔